السلام علیکم، بہٕ چھس خیر مقدم کران بیٚیہِ یتھ تماشس منٛز تۄہہِ یتھ زن ناو چھُ کٔشیٖر ہِنٛدۍ بربٲدی منٛز بیٚیہِ اکھ قدم. بہٕ چھُس تُہُنٛد کامل احمد میا تہٕ اسہِ سۭتۍ چھِ آز کٔشیٖر ہٕنٛز اکھ بٔڑ ہستی یِم زن ناو یِم زن زاننہٕ چھِ یِوان بربٲدی ہٕنٛدۍ برینڈ ایمبیسڈر، یِمن زن ناو چھُ پتھر پیمٕتۍ سر. آز کیاہ چھِ گژھان، آز یِم چھِ شُرۍ سیٚتے دُہۍ خاندر کٔرِتھ کیاہ مٲلِس ماجہِ چوب دِوان لاین، اگر منٛز شوق تہِ گژھِ تہٕ زنانہِ سۭتۍ مِلِتھ تِمن کھکھر تہِ دِوان. تُہۍ ترٲیتو اتھ پٮ۪ٹھ تھوڑا گاش، ہے تُہۍ چھِو بَڑٕ مَزاق کَران. میون وَننُک مطلب چھُ، تُہُنٛد کیاہ خیال چھُ یتھ بارس منٛز؟ مَزاق کیاہ مَزاق؟ تۄہہِ ووٚنو لایٹ ہا گاش ہٲیِو ہوا نہ مےٚ دوٚپ ژےٚ چھِ شاید گاشہِ پٮ۪ٹھ گٔمٕژ، مےٚ کیاہ کوٚر؟ نہ حظ مےٚ چھُ خۄدایَس حوالہٕ چھُ مےٚ گاش دیُتمُت خۄدایَن برابر. بہٕ چھُس وَنان تۄہہِ یتھ بارس منٛز کیاہ چھُ تُہُنٛد خیال. کیاہ چھُ فضوٗل؟ تُہُنٛد ٹِن شٲٹ چھُ بَڑٕ واریاہ فضوٗل. ہے سٹوڈیو نہٕ کینٛہہ، تُہۍ چھِو بَڑٕ مَزاق چھِو تُہۍ بَڑٕ زَبردَست کَران. میون وَننُک مطلب چھُ، تُہُنٛد یُس مےٚ تۄہہِ اَمہِ برونٛہہ سوال ترٛوو مطلب تَتھ بارَس منٛز کیاہ چھُ تُہُنٛد خیال؟ کٔشیٖر چھِ ترقی کُن گژھان، مگر مےٚ چھُ بروس سُہ وقت چھُنہٕ دوٗر کہِ ییٚلہِ نہٕ ییٚتہِ بربٲدی تہٕ تَلُک پیٚٹھ گژھِ. مگر پتھر پیمٕتۍ سر، میون سوال چھُ تۄہہِ، اگر کٔشیٖر چھِ ترقی کُن گژھان تہٕ یہِ کِتھ کٔنۍ چھِ بربٲدی تہٕ تَلُک پیٚٹھ گژھان؟ مےٚ چھُ باسان سُہ چھُنہٕ شاید ییٚمہِ شَڈٕ نیٚبر نیران کِہینۍ تہِ نہٕ. نیران چھُ کَتہِ چھُکھ نیران؟ تیٚلہِ آسی ژےٚ خبر، ہے چھُکھ نہٕ ژٕ پرانٮ۪ن ہٕنٛز کہاوتہٕ بوزان کہِ پرانیو چھُ ووٚنمُت ترقی چھِ بربٲدی کُن اکھ قدم. یِتھے چھِو نہٕ تُہۍ وَنان بربٲدی ہٕنٛدۍ برینڈ ایمبیسڈر؟ اَز ترٲیتو یِم سٲری سوال اُکُن، میون سوال چھُ تۄہہِ، تُہۍ کیازِ چھِو وَنان بربٲدی ہٕنٛدۍ برینڈ ایمبیسڈر؟ یا نہٕ مےٚ سَمجھ کیٚنٛہہ. ویسے میانہِ زندگی منٛز چھُنہٕ خاص کِہینۍ، البتہ میٲنۍ موج جنت گرِن ٲس مےٚ بار بار وَنان گۄبرا ییٚلہِ ہا ژٕ زاوُکھ ژےٚ اَنہِ تہٕ پَنُن پانَس سۭتۍ پَنُن سورُے گام وُڈٲیِتھ. کیازِ ممی کیازِ موجی کیاہ دٔلیل؟ دوٚپنم ییٚلہِ ہاو ژٕ اَکہِ سایڈٕ زاوُکھ بیٚکہِ سایڈٕ آو آب سہلا، سورُے گام گوٚو تٔتھۍ سۭتۍ تَل. وۄنۍ ییٚلہِ اکھ زٕ ؤری گٔے دۄد وۄد مۄکلو چٮ۪تھ، تمہِ پَتہٕ اوس ترٛووہَس سکوٗل، کالہٕ گوٚوُس سکوٗل، بیٚکہِ دۄہ گوٚوُس فری سکوٗل، ریلا ویلا پٔر سکوٗلٕے دیُت، اَمہِ موٗجوٗب روٗدُس بَن پَر نہ ژَس ہا بَس چانہِ جایہِ ژَس ہا مےٚ اَنجہِ. آ بِزنِس مینَس گٔیَس بہٕ موہنی لایَس گَرِ پٮ۪ٹھ، مگر تٔمِس بِچارَس تٔمِس گوٚو میٛانہِ سۭتۍ یوٗت یوٗت گوٚو تٔمِس نۄقصان، تٔمِس گٔے میٛانہِ کھۄتہٕ تہِ بَتَر، بَنیٛو میٛانہِ کھۄتہٕ تہِ بوٚڑ فٔقیٖر. ہاں بیٚیہِ اکھ خاص اِنسان یِم زَن میانٮ۪ن اَتھن منٛز زوٗ دیُت، پَنُن جان دیُت یِمن اَتھن منٛز، یِمن نابکار اَتھن منٛز. تُہنٛزِ زندگی منٛز اوسُس کانٛہہ کوٗر تہِ؟ کوٗر نہ کیٚنٛہہ، سُہ اوس مرد. تُہۍ ؤنۍ تو مےٚ
کٔشیٖر منٛز کَتہِ چھِ دِوان اِجازت مردَس سۭتۍ خاندر کرنَس؟ ژےٚ کٔمۍ چھُنکھ بَنومُت یَتھ سۭتۍ؟ ژےٚ کٔمۍ چھُنہ ووٚنمُت یَتھ سۭتۍ سوال جواب کَرُن؟ ژےٚ کٔمۍ چھُنہ ووٚنمُت یَتھ سۭتۍ اِنٹرویو کَرُن؟ مےٚ چھِ میٖڈیا اینٛڈ ماس کمنِکیشنَس منٛز ڈِگری رٔٹمٕژ. کَتہِ؟ پنجاب یونیورسٹی. تَوَے تہِ چھُکھ ژٕ پنجابین ہُنٛد لیوٚت. اگر ییٚتہِ ٲسی ییٚتہِ ٲسیا کٔشیٖر ٲسیا مومٕژ ٲسیا ییٚتہِ کٲشِر ٲسیا مومٕتۍ تیٚلہِ ما کَرٕ ہا ژٕ یِم پاگل کَتھ. سُہ کِتھ کٔنۍ حظ موٗد؟ سُہ کِتھ کٔنۍ موٗد؟ ہاں یہِ وَن ژٕ سُہ کِتھ پٲٹھۍ موٗد، یہِ چھُ سوال. أسۍ ٲسۍ سُہ تہِ اوس کران چٲنۍ پٲٹھۍ یِمے پاگل کَتھٕ اوس کران، یِمے تِم فٲطر سوال اوس کران، تِم تہِ بَنیو مےٚ یِتھٕے پٲٹھۍ پَتھر پیمٕتۍ ژھٲو کیاہ تھام وغیرہ وغیرہ بربٲدی ہِنٛدۍ برینڈ ایمبیسڈر. بہٕ تہِ وٕچھُس یِتھٕے پٲٹھۍ کَجے مےٚ تَمہِ وِزِ تہِ سرٛاکھ. وٕنکیٚنَس کٔڑ مےٚ سرٛاکھ یہِ ژوٚل، مگر سُہ بِچار آسِر مےٚ سُہ موٗد میانہِ نَتَن. Ha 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 ha